وبارك وسلم عليهم۔ کٔشیٖرِ پھیوٗرُس أنٛدِ أنٛدِ، کٲنٛسہِ کوٚرُم نہٕ برٛنٛدی ترٛاو۔ کٔشیٖرِ پھیوٗرُس أنٛدِ أنٛدِ، کٲنٛسہِ کوٚرُم نہٕ برٛنٛدی ترٛاو۔ جنٛدس کٔرِم ییٚلہِ پیوندی، اتھ تہِ دوٚپہم پھنٛدی آو۔ تجھے آبا سے اپنے کوئی نسبت ہو نہیں سکتی، تجھے آبا سے اپنے کوئی نسبت ہو نہیں سکتی، کہ تو گفتار وہ کردار، تو ثابت وہ سیارہ۔ گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، ثریا سے زمین پر آسمان نے ہم کو دے مارا۔ واجب الاحترام، ذی عزت بزرگو، ٹٲٹھِس نبی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدیو ٹاٹھیو اُمتیو، پردہ نشین ماجو، بیٚنیو، کوریو، بچیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تمام تعریفن ہُنٛد حقدار چھُ اللہ وحدہ لا شریک۔ بعد ثناء رب العالمین، درودن تہٕ سلامن ہٕنٛز بٲرِش ٲسِن حضرت سید الانس والجان، محبوب رب العالمین، سیدنا جناب حضرت محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم ہٕنٛدِس پاک ذاتس پٮ۪ٹھ۔ آز چھُ مورخہ 18 شوال المکرم 1443 ہجری، بمطابق 20 مئی 2022۔ آز یتھ موضوعس پٮ۪ٹھ بہٕ بیان کرنٕچ لب کشٲیی حٲصِل کران چھُس، تمیُک عنوان چھُ امر بالمعروف و نہی عن المنکر۔ خطبہٕ کِس ابتداہس اندر کوٚر مےٚ سورہ آل عمران، قرآن مقدسُک ترٛیٚیِم سورہ، آیت نمبر 104 تلاوت، اور سورہ حج، قرآن مقدسُک 22ہِم سورہ، آیت نمبر 41 تلاوت، اور اکھ حدیث شریف تۄہہِ برونٛہہ کنہِ بیان، ییٚمیُک تعلق چھُ صحیح مسلمس سۭتۍ، کتاب الایمان، حدیث نمبر 177۔ اللہ وحدہ لا شریک دِیِن اَسہِ صحیح معنن اندر عملہِ ہُنٛد توفیق۔ گرامی قدر سامعین، تُہۍ چھِو یہِ کتھ بارہا بوٗزمٕژ، یتھ اُمتس آو اکھ اعزاز بخشنہٕ، یتھ اُمتس آو اکھ سٹیٹس دِنہٕ، یتھ اُمتس آو تھوٚد مقام تہٕ مرتبہٕ دِنہٕ۔ اور یہِ سورُے وٕچھِتھ چھِ أسۍ زانان، یتھ اُمتس آو وننہٕ، یہِ چھِ خیر امہ، یہِ چھُ بیسٹ امہ، یہِ چھُ بیسٹ نیشن امنگ نیشنز، یہِ چھِ بیسٹ امہ امنگ اماز۔ یِم تہِ اُمت آیہِ، تِمو منٛز چھِو تُہۍ بہتر۔ اگر اللہ تبارک و تعالیٰ اسہِ بہتری ہُنٛد یہِ تاج سانٮ۪ن یِمن کلن پٮ۪ٹھ سجو، أسۍ ہٮ۪کو اتھ متعلق یُتُے ؤنِتھ، ذَلِكَ فَضْلُ اللَّهِ يُؤْتِيهِ مَن يَشَاءُ۔ یہِ چھُ اللہ تبارک و تعالیٰ سُنٛد فضل، سُہ یس یژھان چھُ، تس چھُ نوازان۔ تٔمۍ سُنٛدُے صفت چھُ، وَاللَّهُ ذُو الْفَضْلِ الْعَظِيمِ، سُہ چھُ بوٚڑ فضل کرن وول۔ اس لیے گژھِ انسان فضل تلاش کرُن أمسٕے رب العالمینس نِش، ییٚمۍ پنُن رشتہٕ زندگی اندر استوار کوٚر رب العالمینس سۭتۍ۔ سُہ چھُ تٔمِس انسانس پننہِ فضلہٕ سۭتۍ نوازان، سُہ چھُ تس انسانس پننہِ دستگیری سۭتۍ نوازان۔ اور ییٚلہِ انسان بے نیاز چھُ بنان، اللہ تعالیٰ بے نیازی چھُس بخشان، یعنی سُہ چھُ حاجت مند آسان، مگر کٔمۍ سُنٛد؟ رب العالمین سُنٛد۔ وُنۍ چھُ سوال، ٲخٕر اسہِ منٛز کُس خصوٗصیت چھِ، ییٚمہِ سببہٕ رب العالمینن اسہِ ووٚن، تُہۍ چھِو بہتریٖن اُمت؟ یہِ مقام، یہِ مرتبہٕ کیازِ آو دِنہٕ؟ اسہِ پزِ پننِس پانس پٮ۪ٹھ غور کرُن۔ آز چھِ اُمت مسلمٕچ حالِ زار، اُمت مسلمٕچ حالت واریاہ ابتر، لیکن بیٚیہِ کیٛاہ چھُ قرآن مقدس پننٮ۪ن مانن والٮ۪ن، پننٮ۪ن متبعینن، پننٮ۪ن پتہٕ پتہٕ پکن والٮ۪ن یہِ اُمید دِوان، تُہۍ چھِو بہتر اُمہ، ییٚمیُک تذکرٕ رب العالمینن در سورہ آل عمران کوٚر۔ یہِ چھُ قرآن مقدسُک ترٛیٚیِم سورہ، آیت نمبر 110۔ کنتم خیر امہ، رب فرماوان، تُہۍ چھِو بہتریٖن اُمت۔ کم؟ تۄہہِ چھا یوکُن توجہ؟ اتہِ آو نہٕ کانٛہہ خاص گروپ چُننہٕ کینٛہہ، سلیکٹ کرنہٕ کینٛہہ، تِکیازِ اُمتس چھِ آز چھلہِ چھانٛگٕر گٔمٕژ۔ اُمت چھِ آز دیٖنس کمے پہن پکناوان۔ اُمت چھِ آز زیادٕ مسالکن ہُنٛد، زیادٕ أتھۍ اُمتس اندر یُس خیر اُمت چھِ، اتھ اندر پرچار کران۔ آز چھِ اکثریتن ہٕنٛز حالت یِہے، دیٖن چھِ کمے پالان، دیٖن چھِ کمے ونان، دیٖنٕچ میسیج چھِ کمے واتناوان، تہٕ مسالکن ہُنٛد چھُ یوٗتاہ تعصب، حتیٰ کہ آز چھُ اَسہِ سورُے پرٛٮ۪تھ اکھ چیٖز برٛونٛہہ کنہِ۔ اُمت چھِ آز مُسلمان سٕنٛدۍ اخراج کران، اُمت سٕنٛدۍ نٮ۪بر کڑان۔ خٲلی کینٛہہ گرٛنٛز ہٕنٛدۍ نفر دپان، أسی یوت چھِ مُسلمان، باقٕے چھِنہٕ۔ اڑٮ۪ن گمراہ ونان، اڑٮ۪ن مشرک ونان، اڑٮ۪ن بدعتی ونان، اڑٮ۪ن یہِ حظ گُستاخ ونان، اڑٮ۪ن باقٕے باقٕے بُرٕ بُرٕ القاب دِوان۔ مگر مجموعی طور چھُ رب العالمین یتھ اُمتس ونان، کنتم خیر امہ، you are the best امہ، تُہۍ چھِو بہتریٖن اُمت۔ وۄنۍ چھُ سوال، کیٛازِ چھِ أسۍ بہتر؟ رب فرماوان، اخرجت للناس، تُہۍ آو وجوٗدس اندر اننہٕ، تۄہہِ آو وجوٗد بخشنہٕ، تُہۍ آو چُننہٕ، تُہۍ آو تمام اُمتو اندر کڑنہٕ۔ اللہ تبارک و تعالیٰ ہن چھِ ایٹ ونس ارواح بنٲومٕتۍ۔ تۄہہِ چھا توجہ؟ اللہ تعالیٰ ہن چھُ ایٹ ونس تمام روح بنٲومٕتۍ۔ پتہٕ آیہِ یِمن روحن چھانٹ بیٖٹ کرنہٕ، یِمن روحن آیہِ الگ الگ کیٹگری کرنہٕ۔ اکھ روحا اوس، سُہ آو آدم علیہ الصلوۃ والتسلیمن ہٕنٛدِس اُمتی سٕنٛدِس روٗپس اندر۔ بیٛاکھ اوس، سُہ اوس اصحاب یا اُمتی موسیٰ کلیم اللہ سُنٛد۔ بیٛاکھ اوس عیسیٰ روح اللہ سُنٛد۔ مگر أسۍ ٲسۍ بہتر۔ اللہ تعالیٰ ہن کٔر اَسہِ وننہٕ روٚستُے، منٛگنہٕ روٚستُے، تس زارٕ پار کرنہٕ روٚستُے کٔرٕن اَسہِ دستگیری۔ أسۍ یِنن از اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ہسا آو وجوٗدس اندر اننہٕ۔ کمہِ خٲطرٕ؟ اخرجت للناس، لُکن ہٕنٛزِ رہنمٲیی خٲطرٕ، لُکن ہٕنٛزِ رہبری خٲطرٕ، لُکن تۄہہِ اصلُک درس دیُن۔ مگر ییٚلہِ اُمتُک حال یوٗتاہ ابتر آسہِ، بٹہٕ چھِ انسٲنی لحاظ اسہِ بوے، سِکھ چھِ انسٲنی لحاظ اسہِ بوے، باقٕے مذاہبن سۭتۍ تعلق تھاون وٲلۍ چھِ انسٲنی لحاظ اسہِ بٲے۔ اسہِ گٔژھ فکر آسٕنۍ تِہنٛز، مگر صورت حال چھِ یہِ اُمتٕچ، أسۍ چھِ مُسلمانٕے اسلام منٛز نٮ۪بر۔ یہِ چھِنہٕ حظ پزر؟ اب دیکھو نا، تُہۍ ترٛٲیِو دٔچھُن کھووُر نظر، تُہۍ دٔپِو بہٕ ما چھُس ہواہس اندر کتھ کران۔ یعنی تُہُنٛد وجوٗد چھُ اَمہِ موٗجوٗب، تۄہہِ چھُ لُکن فٲیدٕ واتناوُن، سُہ فٲیدٕ تہِ آو بیان کرنہٕ، تأمرون بالمعروف، تم بھلائی کا حکم دیتے ہو، تُہۍ چھِو رٕژرُک حُکم دِوان، تُہۍ چھِو بہتری ہُنٛد حُکم دِوان، تُہۍ چھِو صالحہ کامٮ۪ن ہُنٛد حُکم دِوان، تأمرون بالمعروف۔ یہِ تُہۍ چھِو نہٕ تُہۍ کران، اُمتس اندر چھِ یہِ گڑبڑ۔ بعض افراد چھِ ونان، ہے، اسہِ پزِ ژونٛگ زالُن۔ ییٚلہِ ژونٛگ زالو، گٹہٕ گژھِ پانے دوٗر۔ یہِ کتھ تھٲیِو یاد، امر بالمعروف و نہی عن المنکر، یِم چھِ دیٖنِ اسلامٕکۍ زٕ مضبوٗط پہی، زٕ مضبوٗط ٹائر۔ اگر اکھ نفر ایک کو لے کر چلے گا، دوٚیِم ترٛایہِ أتی، ہم اس کو بھی کہتے ہیں ژٕ چھُکھ خطاہس پٮ۪ٹھ۔ بیٛاکھ نفر دوٚیِم تُلہِ، گۄڈٕنیُک ترٛایہِ أتی، أسۍ وَنو تس تہِ ژٕ چھُکھ خطاہس پٮ۪ٹھ۔ اس لیے اُمتس اندر گژھِ یہِ رجحان آسُن، یہِ ذہن بنُن، ییٚتہِ مےٚ لُکن رٕژرُک حُکم چھُ دیُن، تتہِ چھِ مےٚ لوٗکھ بُرٲیی نِش تہِ رُکاوُن۔ ییٚلہِ وۄنۍ مجموعی طور قرآن پاکُک مطالعہ چھِ کران، مجموعی طور جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن فرمانن ہُنٛد مطالعہ چھِ کران، تیٚلہِ چھِ زیادٕ سٹرس کتھ پٮ۪ٹھ؟ دوٚیمِس پہلوس پٮ۪ٹھ، ونہی عن المنکر، بُرٲیی رُکاوُن، بُرٲیی رُکاوُن۔ اس لیے تُہنٛز کٲم کیٛاہ چھِ؟ تأمرون بالمعروف وتنهون عن المنکر وتؤمنون بالله، اور تم ایمان رکھتے ہو۔ تۄہہِ چھُو بھروسہٕ کس پٮ۪ٹھ؟ کس پٮ۪ٹھ چھُو بھروسہٕ؟ ذاتِ پاکِ حضرت اللہ۔ تۄہہِ چھُو تس پٮ۪ٹھ ایمان اوٚنمُت۔ تُہنٛدِس ایمانٕچ لٔر چھِ اکھ یہِ تہِ، آپ اس کو اپنا لارڈ مانتے ہو۔ تُہۍ چھِو تس ونان، ژٕ چھُکھ سون رب، you are our Lord، ژٕ چھُکھ سون پروردگار۔ ییٚلہِ ژےٚ چھُے سُہ پروردگار مونمُت، بحیثیت مسلمان، بحیثیت مومن، تیٚلہِ کرکھ نہٕ ژٕ گڑبڑ۔ جاؤ، کسی بھی جگہ پہ جاؤ، جاؤ ڈھونڈو۔ اگر از یتھ زمینس پٮ۪ٹھ روزن والیو منٛز ساروی کھۄتہٕ کم بروسہٕ چھُ کٲنٛسہِ پٮ۪ٹھ، وہ یہی ہے جس نے مسلمان ہونے کا دعویٰ کیا۔ یہِ چھُنہٕ اکے طبقُک حال، یہِ چھُنہٕ اکے طبقُک حال۔ اتھ منٛز چھِ سٲری ؤلِتھ۔ رب فرماوان، سورہ آل عمران، قرآن مقدسُک ترٛیٚیِم سورہ، آیت نمبر 104 اندر، "ولتکن منکم امۃ"، تۄہہِ منٛز گژھِ ضروٗر یِژھ اکھ اُمت آسٕنۍ۔ اُمت دٔپِتھ گوٚو، تۄہہِ منٛز گژھِ، ییٚمہِ اُمتہٕ منٛز گژھِ ضروٗر اکھ یِژھ جماعت آسٕنۍ، اکھ ایسوسیشن آسٕنۍ، اکھ گروپ آسُن۔ سٲری ہٮ۪کن نہٕ یہِ کٲم کٔرِتھ، تِکیازِ ییٚتہِ چھِ أسۍ وَنٲنی، یہِ چھُ سوسایٹی۔ ییٚتہِ اَسہِ أکِس مولوی صٲبٕنۍ چھِ ضروٗرت، تَتہِ چھِ اَسہِ أکِس چھانہٕ سٕنٛز تہِ ضروٗرت۔ ییٚتہِ أکِس چھانہٕ سٕنٛز چھِ اَسہِ ضروٗرت، تَتہِ چھِ أکِس چوپان بٲے سٕنٛز تہِ ضروٗرت۔ ییٚتہِ أمِس چوپان بٲے سٕنٛز چھِ ضروٗرت، تَتہِ چھِ اَسہِ ڈاکٹر صٲبٕنۍ تہِ ضروٗرت۔ ییٚتہِ اَسہِ ڈاکٹر صٲب چھُ میلیومُت، تَتہِ چھِ أکِس اُستاد سٕنٛز تہِ ضروٗرت۔ گویا ہر طبقٕکۍ مٲہِر اِنسان گژھن اَسہِ ایویلیبل آسٕنۍ۔ اکھ طبقہٕ گژھِ سُہ تہِ آسُن ییٚمِچ کٲم یہِ آسہِ، "ولتکن منکم امۃ یدعون الی الخیر"، یُس لوٗکن نیکی کُن بلایہِ۔ اس سے مراد مبلغین، اس سے مراد علماء، اس سے مراد خطباء، اس سے مراد واعظین، اس سے مراد ہمارے حفاظ، اس سے مراد ہمارے قراء، اس سے مراد ہمارے فقہاء۔ یہِ چھُ اکھ سۄ بٔڑ بار اکھ ایسوسیشن، یِم تمام مٲہِر، یہِ گژھِ پرٛٮ۪تھ اکھ اَمہِ چیٖزُک اکھ طبیب تہٕ ڈاکٹر آسُن۔ أہنٛز کٲم کیٛاہ آسہِ؟ أہنٛز کٲم کیٛاہ آسہِ؟ اللہ اکبر۔ یدعون الی الخیر، تُہۍ گٔژھِو لوٗکھ بلٲیی کُن انٕنۍ، رٕژرس کُن انٕنۍ۔ ییٚلہِ یِمنٕے منٛز کینٛہہ بلیک شیپس آسن، جنہیں معلوم ہے، جنہیں اس کی خبر ہے، جنہیں اس کا علم ہے، اگر أسۍ اُمتس أسۍ یہِ بناوون سُے اُمت واحد، یہِ بناوون أسۍ اَکٕے اُمت، تیٚلہِ نہ میون دُکاندٲری چلہِ۔ اس لیے اتھ دُکاندٲری اندر چھُ ضروٗری مےٚ الگ الگ گروہ بناوٕنۍ۔ اکھ جماعت انن بہٕ، سُہ کرن بہٕ پنٕنۍ کیٛاہ، پانس پتہٕ پتہٕ پکن واجِنۍ۔ اور یِم از بلٲیی کُن عموٗمی طور، خصوٗصی طور اُمتس اننٕچ کوٗشش کران، سُہ بِچور کتھ جماعتس سۭتۍ سو کالڈ تعلق آسہِ تھاوان، اپنے جماعت والے اس کا اخراج کرتے ہیں، اپنے گروہ سے نکال دیتے ہیں، اس کو پھینکتے ہیں۔ لیکن جو ایک عالم ہوتا ہے، یہِ چھُ بذات خود اکھ بوٚڑ بار تحریک آسان، اکھ فرد واحد، یہِ چھُ بذات خود اکھ بوٚڑ بار اکھ تحریک آسان۔ اور یہ جب اس تحریک کو لے کر چلتا ہے، اس کے دل میں یہ امنگ ہوتی ہے، یہ تمنا ہوتی ہے، بہٕ کرہن یہِ اُمت تِتھے پٲٹھۍ متحد، یِتھ پٲٹھۍ متحد کٔرِتھ گوٚو محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ اتھ کاروانس منٛز پکان چھِ، پنُن سفر چھُ یہِ کران اکیلا، شروع تہٕ سٹارٹ، لیکن وقت نے یہ ثابت کیا ہے، ییٚمہِ ساتہٕ یہِ درٛاو، یہِ اوس کُنُے، اور پھر ہم نے دیکھا ہے، لوگ جڑتے گئے اور کاروان بنتا گیا۔ کاروان بنتا گیا۔ أمِس چھُنہٕ پتہٕ کٲنٛسہِ ہٕنٛز فرق آسان۔ نہ۔ دِلس منٛز اکھ ژُکھ اکھ آسان۔ ادٕ اکھ بویا چھُ اکہِ اندٕ، بیاکھ چھُ بیٚکہِ اندٕ، لیکن سارنٕے ہُنٛد موٹِو چھُ رۄب گژھِ رٲضۍ گژھُن، محمد عربی گژھِ رٲضۍ گژھُن صلی اللہ علیہ وسلم۔ تُہۍ ؤنۍتو مےٚ، بہٕ ترٛاوو تۄہہِ اکھ سمپل سوال اکھ۔ اگر أکِس نفرس أسۍ ونو، ژٕ ہسا چھُکھ گُستاخِ محمد رسول اللہ، مثال کے طور پہ، یہِ چھُنا انفرادی طور پرٛٮ۪تھ کٲنٛسہِ نفرس پتہ، اگر بہٕ بنیاس گُستاخِ محمد رسول اللہ، مےٚ تہٕ ابو جہلس کیٛاہ فرق چھِ؟ مےٚ تہٕ ابو لہبس کیٛاہ فرق چھِ؟ ابو لہبن کٔر گُستٲخی، تۄہہِ چھُ یاد؟ جب حضور علیہ السلام تبلیغ سٹارٹ کرتے ہیں، ساتھ میں اللہ کا قرآن بھی تھا اور ساتھ میں ایک پہاڑ بھی تھا۔ پہاڑُک سہارٕ نِتھ پِتٕر چھِ ونان، تبا لک یا محمد، ألهذا جمعتنا۔ نقل کفر کفر نباشد۔ اتھٕ پیٚیہِ نے ؤسِتھ، دستِ مبارک پیٚیہِ نے ؤسِتھ۔ ژےٚ کٔرۍ تھا أسۍ توے ییٚتٮ۪ن جمع؟ جب اس نے گستاخی کی تو جواب کس نے دیا؟ اللہ تعالیٰ۔ تبت یدا ابی لہب۔ تٔمۍ سٕنٛز شہامتہٕ سۭتۍ آیہِ ولنہٕ تٔمۍ سٕنٛز گۄستاخ زنان۔ وۄنۍ ییٚلہِ اُمت مسلمس اندر یِہوٚے تھاٹ یی ڈیولپ کرنہٕ، ہُہ چھُ گۄستاخ، تَس چھُنہٕ بذات خود پتہ مجھے مرنا ہے۔ اور سُہ کُس بدبخت لعنتی آسہِ جو محمد عربی صلی اللہ علیہ وسلم کے بارے میں سوچے بھی گستاخی کرنے۔ لیکن کرو کیا؟ أکِس نفرس چھُ یہِ لوٗکن ونُن، أمِس چھُ 24 گھنٹہٕ یِہوٚے کٲم، یہ ظالم نہ کھاتا ہے نہ پیتا ہے، بس اس کا ایک ہی کام ہے امت تار تار کر۔ لیکن امتس اندر چھِ أسۍ ونان، امتس عمومی طور، آپ میں سے سب مدارس نہیں جا سکتے، لیکن کُنہِ جمٲژ پٮ۪ٹھ، کینٛہہ افرادن پٮ۪ٹھ کٔرِو اعتماد، یوٗتاہ بھروسہٕ تاکہِ ییٚلہِ یہِ کتھ چھُ ونان، پھر اللہ کا قرآن بھی کھولو، دیکھو یہِ چھا صحیح ونان کِنہٕ یہِ چھُ غلط۔ وۄنۍ یہِ جماعت بارسس یی، وجودس یی، بھلٲیی کُن لوٗکن انن، وَيَأْمُرُونَ بِالْمَعْرُوفِ، پتہٕ دِیِو لوٗکن بھلٲیی ہُنٛد حُکم، رٕژرُک حُکم، وَيَنْهَوْنَ عَنِ الْمُنْكَرِ، اور بُرٲیو نِش رُکٲیِو لوٗکھ۔ رب فرمان، أُولَٰئِكَ هُمُ الْمُفْلِحُونَ، یِمے گٔے کامیاب لوٗکھ۔ اگر ہم کامیابی چاہتے ہیں، آز ییٚلہِ أسۍ اُمتس کُن نظر ترٛاوان، ییٚمہِ اُمتہٕ اندر چھِنہ تِم افراد یِم بے حیٲیی چھِ پھٲلاوان، تُہۍ تہِ چھِو نا شیئر کران؟ ییٚلہِ تُہۍ کٲنٛسہِ اسنٲونو نا، تٔمۍ سٕنٛدِ اسنہٕ سۭتۍ کوٚروٕ تۄہہِ اکھ کومِٹ۔ گوٚو تُہُنٛد اخراج گوٚو تتھ لسٹس اندر یِمن رب العالمینن ووٚن، یِم ہسا گٔے میٲنۍ باغی بندٕ، یِم ہسا گٔے اہلِ دوزخو اندر، یِم بُرٲیی پھٲلاوان آسن۔ تُہُنٛد کومِٹ تہِ چھُ، تُہُنٛد ون شیئر تہِ چھُ، تُہُنٛد ون لائک تہِ چھُ۔ تۄہہِ کیٛاہ پتہ اتھ متعلق پرٛژھِ نا تۄہہِ رب العالمین؟ لوٗکن اسناونہٕ خٲطرٕ، لوٗکن خۄش کرنہٕ خٲطرٕ، ژٕ کمہِ کتھ کتھ بُرٲیی اندر چھُکھ مبتلا؟ اور بہٕ چھُس والدینن یہِ کتھ ذہنس اندر یژھان والٕنۍ، اگر آج آپ لوگ ہوشیار نہ ہوئے، یاد تھٲیِو یہِ کتھ، آز برونٛہہ 15 ؤری، رب سُنٛد قسم چھُ، اگر سانہِ سوسایٹی اندر کانٛہہ نفر ژھیوٚنمُت اِزار لاگہِ ہے، ژھیوٚنمُت پینٹ لاگہِ ہے، تس کیٛاہ ٲسۍ ونان؟ پوٚز ؤنۍزیو، تھۄکھ تھۄکھ ٲسۍ حض کران کِنہٕ نہ؟ اکھ گوٚو کٲنٛسہِ چھُنہٕ کِہیٖنۍ، سُہ اوس لاگان پیوند، پیوند ٲسۍ لٲگِتھ سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ عنہس تتھ قمیٖضہِ۔ ییٚلہِ سُہ بیت المقدس فتح کرنہِ گوٚو اور ییٚمۍ 22 لچھ کلومیٹر فتح کٔرۍ أکۍ حٲکمن۔ کوتاہ؟ ژےٚ چھے نہٕ زنان مانان، مےٚ چھُنہٕ خاندارِنۍ مانان، مےٚ چھُنہٕ کوٗر مانان، یہِ چھُنہ میون دعویٰ۔ مےٚ چھُنہٕ گامٕکۍ لُکھ مانان، مگر یہِ کۭتِس پٮ۪ٹھ حٲکِم؟ 22 لچھ کلومیٹر۔ کرسچن اوس برنارڈ شا۔ دوٚپُن، اگر تاریخس اندر بیٚیہِ اکھ عمر فاروقس ہیوٗ صاحب زندٕ گژھِ ییٚمہِ اُمتہٕ اندر، اگر اس امت میں اور ایک فاروق پیدا ہوا تو اس روئے زمین پر محمد عربی کے دین کے بغیر اور کوئی دین نہیں ہوگا۔ یہِ اوس نا فرد واحد، تس ٲسۍ پیوند آسان۔ بہٕ اوسُس عرض کران، پتہٕ ییٚلہِ یہِ چلیو، ژےٚ دوٚپُتھ، ہے، یہِ گوٚو وَلہٕ سہلٕے، یہِ گوٚو آسان۔ پکان، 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 أمۍ چیٖزن روٚٹ باضٲبطہٕ، یہِ بنیو ییٚمہِ سماجُک اکھ کلچر اکھ۔ ییٚتہِ چھُ وٕنکیٚنس اکھ بے شرم، بے شرم مسلمان، بے حیا مسلمان، پینٹ انان 3000، سُہ چھُ ژٔٹِتھ آسان۔ حتیٰ کہ وُنہِ اوس مردن طوفان، مردٕ سُنٛد ستر گوٚو کۄٹھِ بۄن کُنُے پہن، تنہِ ہیوٚر کُنُے پہن، تہٕ چلہِ ہے۔ مگر یہِ وبا پھٲلیو سانٮ۪ن بچن اندر تہِ۔ اوترٕ ووٚن أکۍ نفرن کیٛاہ تام، تس اوس ہوٚٹھ خراب تہٕ ووٚنُن کیٛاہ تام۔ پھر ہم نے دیکھا، استاد چھِ بچی اتھِ یہِ کتھ ونان، ہے، یِتھ پٲٹھۍ گژھِ کرُن، ہُہ گژھِ کرُن، یہِ گژھِ کرُن۔ اکھ وقت ووت، اکھ اوس پاگل، یہِ اوس ربن تھوٚومُت پاگل، مگر أمِس پاگلس سۭتۍ کۭتیاہ ساسہٕ بٔدۍ پاگل بنہِ، لچھِ بٔدۍ پاگل بنہِ۔ گوٚو اکھ وقت واتہِ، یہِ بنہِ چانہِ خٲطرٕ اکھ وبالِ جان۔ ژٕ وٕچھ یتھ اُمتس بنہِ کیٛاہ۔ ہُپٲرۍ چھُنہٕ ہٮ۪کٲنی کانٛہہ ؤنِتھ۔ میں نے آج یہ، مطلب، پننِس پانس سُہ واریاہ غور و خوض کٔرِتھ سلیکٹ کیا یہ موضوع کہ اسہِ کُس کٲم ٲس کرنہِ، اسہِ ٲس اچھٲیی ہُنٛد حکم دیُن یتھ اُمتس۔ از اگر رۄب سُنٛد چھُم قسم، از اگر کٲفر مشکوک چھِ گژھان اسلامس خلاف، تس چھُنہٕ اسلامس پٮ۪ٹھ کٕہٕنۍ ڈاوُٹ، تس چھُنہٕ قرآنس پٮ۪ٹھ کٕہٕنۍ ڈاوُٹ، تس چھُنہٕ نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ کٕہٕنۍ ڈاوُٹ، تس چھُنہٕ اسلامس پٮ۪ٹھ کٕہٕنۍ ڈاوُٹ۔ تِمو ووٚن، آپ اٹھو، تھوڑا کھُلٲیِو أچھ تہٕ پتہٕ وٕچھِو، پروٹوکالز آف یہودزم پٔرِو، تُہۍ وٕچھِو ویسٹس اندر چھُ لہر، پتہٕ پٔرِو۔ تِم ونان، Islam is the top most religion in the whole world۔ اسلام چھُ ساروی کھۄتہٕ بہتریٖن دیٖن، but the followers of Islam are worst in the world۔ مےٚ چھُ اکھ صاحب ونان، دوٚپُن، ریشہِ والٮ۪ن سۭتۍ چھم نفرت۔ مےٚ ووٚن نہٕ أمِس کٕہٕنۍ جواب۔ مےٚ ووٚن نہٕ أمِس کٕہٕنۍ جواب۔ مےٚ ووٚن ذہنن، أمِس آسہِ کٲنٛسہِ ریشہِ وٲلۍ دھوکہٕ دیُتمُت۔ نتہٕ ریشہِ ما ونہِ ژٕ دِ دھوکہٕ۔ لیکن ہم نے اس کو مشکوک کیا ہے۔ اسہِ بنوو یہِ مشکوک۔ بلکہ ہم یوں کہیں گے، ژوٗرو، ڈاکوو، لُٹیرو، تِمو تہِ تھوو ریش۔ مگر کمہِ موٗجوٗب؟ تِمن چھُنہٕ یہِ غرض، ہے رۄب گوٚژھ رٲضۍ گژھُن، ہے محمد عربی گوٚژھ رٲضۍ گژھُن صلی اللہ علیہ وسلم۔ تِمو بنوو پننہِ مارکیٹنگ خٲطرٕ، پننہِ دُنیا زیننہٕ خٲطرٕ یہِ اکھ ذٔریعہٕ اکھ۔ اولئک هم المفلحون۔ یہِ حدیث بوٗزِو، پتہٕ کٔرۍزیو اتھ پٮ۪ٹھ غور، پتہٕ وٕچھزیو أسۍ کتھ مقامس تہٕ ڈنگرس پٮ۪ٹھ چھِ کھڑا۔ یِم تہِ کتاب الملاحم ییٚلہِ أسۍ پران چھِنا، صحاح ستہ اندر، تتھ چھِ ونان فتنن ہُنٛد چیپٹر، آزمٲیشن ہُنٛد چیپٹر۔ کتاب الفتن تہِ چھِ بعض محدثین لیکھان۔ ییٚلہِ أسۍ پران چھِنا، اور یِمن حدیثن چھُ اکثر بیان کرن وول راوی حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ، یہِ اوس سِربوج محمد رسول اللہ۔ أمِس اوس محمد عربین ووٚنمُت صلی اللہ علیہ وسلم منافقن ہُنٛد لسٹ، نفاقی کم کم چھِ شکار۔ یہِ لسٹ اوس أمِس پتہ۔ عمر اوس گژھان رضی اللہ عنہ، حذیفہ، میون ناو ما تتھ لسٹس اندر؟ یِم نفاق چھِ شکار، مےٚ وَن، بہٕ ما دیُتہاس منافق قرار محمد رسول اللہ؟ یۄس حض جنتٕچ بشارت ٲس، یُس حض دعایہِ رسول اوس، دعایہِ رسول صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِ أنٛدرٕچ حالت تہِ، اندر کی طوفان جو، اندر کا جو ٹیمپٹیشن تھا، اندر کی جو جنگ چل رہی تھی، سونٛچان اوس، خدایا، بہٕ گوٚژھ نہٕ یِمن اندر یُن۔ یہِ حدیث چھُ صحیح مسلم، کتاب الایمان، حدیث نمبر 177، اور یِہوٚے حدیث چھُ جامع ترمذیس اندر۔ امام محمد بن عیسیٰ ترمذی رحمۃ اللہ تعالیٰ علیہ کتاب الفتنس اندر، اور امیک راوی چھِ حضرت ابی سعید الخدری رضی اللہ عنہ، أمۍ فرماو، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز پننیو کنو محمد عربی فرمان۔ تُہۍ وٕچھِو کیفیت، تُہۍ وٕچھِو اَمہِ حدیثُک اثر کیٛاہ چھُ۔ مےٚ بوٗز پننیو کنو، ہاے ہاے، جن آنکھ کی پتلیوں نے بحالت ایمان محمد عربی کو دیکھا صلی اللہ علیہ وسلم اور بحالت ایمان اس دنیا سے چلے گئے، ان آنکھ کی پتلیوں پہ جہنم کی آگ حرام ہے۔ یِم پانے بوزن، پانے بوزن۔ یِم تھٔدۍ تھٔدۍ تہٕ بٔڑۍ بٔڑۍ اسہِ منٛز بزرگ چھُ آز، تِمن چھُ آسان زبردست، تِمو چھُ آسان امہِ خٲطرٕ زبردست مجاہدہ کوٚرمُت۔ اسہِ گوٚژھ خوابس اندر زیارت دیُن محمد رسول اللہ۔ یہِ ما چھِ آسان؟ یِم چشمہٕ گژھن تتھ قٲبِل آسنہِ، یِم کن گژھن تتھ قٲبِل آسٕنۍ۔ مےٚ گژھِ یتھ زندگی اندر امیُک احساس روزُن کہِ بہٕ تہِ وٕچھان نبی اکرم۔ بہرحال، أمۍ بوٗز پانے۔ حضورو فرمو، من رأى منكم منكرا، یُس شخص تۄہہِ منٛز منکر وٕچھِ، بُرٲیی وٕچھِ، یُس صاحب تۄہہِ منٛز بُرٲیی وٕچھِ، بُرٲیی آسہِ أمِس برونٛہہ کنہِ پنپان، بُرٲیی آسہِ اُبہار، بُرٲیی آسہِ چلان، بُرٲیی آسہِ پھٔہلاونہٕ یِوان، اتھ پٮ۪ٹھ آسن واریاہ گروہ کٲم۔ سوشل میڈیا کوٚر مےٚ کئی بار عرض، یہِ چھُ اللہ تعالیٰ سٕنٛزو یِم بلیسنگز آف اللہ سبحانہ و تعالیٰ چھِ، اللہ تعالیٰ سٕنٛزو نعمتو منٛز اکھ عظیٖم نعمت اکھ سوشل میڈیا۔ مگر پرٛٮ۪تھ کُنہِ چیٖزس چھِ زٕ پہلو آسان۔ اگر یژھو، اتھ تُلو فٲیدٕ، اگر یژھو، امہِ سۭتۍ گژھِ نۄقصان۔ مےٚ چھُ اکہِ لٹہِ عرض کوٚرمُت، بہٕ کرٕ بیٚیہِ اکہِ پھِرِ عرض، خبر تۄہہِ ما پیٚیہِ یاد۔ قرآنِ مقدس، امہِ کِس حق آسنس اندر چھا کٲنٛسہِ شک؟ مگر ییٚلہِ انسانس کاژٕ تٮ۪مبر چھُ پٮ۪وان، ییٚلہِ انسان بُرٕ صحبتس منٛز چھُ لگان، ییٚلہِ انسانس دُنیا پرستی، مادٕ پرستی، مٹیریل مائنڈ چھُ بنان، اور تمہِ پتہٕ چھُ وقت واتان، یہِ چھُ قرآن مقدسس تہِ غلط استعمال کران۔ یُس مےٚ عرض تۄہہِ کوٚر، صاحبن أکۍ ووٚن مےٚ، دوٚپُن، مےٚ چھُ دیُتمُت أکۍ صاحبن وظیفہٕ، جلٲلی وظیفہٕ چھُ۔ مےٚ دوٚپمَس، وَن حض کیٛاہ؟ دوٚپُن، آبہٕ کۄلہِ منٛز چھُ بِہُن، کٔدٕل گژھِ آسُن، یپٲرۍ تہِ آب، یپٲرۍ تہِ آب۔ سورہ کوثر چھُ پرُن۔ سورہ کوثر۔ یُس دُشمن آسہِ، سُہ چھُ تھاوُن ذہنس اندر۔ اور امہِ پتہٕ چھُ پرُن، انا اعطیناک الکوثر۔ کرُس زیر یا زبر، یِتھ پٲٹھۍ چھُ ہاوُن، کرُس زیر یا زبر، ان شانئک ھو الابتر۔ دوٚپُن، برباد گژھِ سُہ صاحب۔ استعمال کیٛاہ کوٚرُن؟ قرآن۔ قرآن حض، قرآن۔ سوشل میڈیا چھُنہٕ کتھٕے۔ مےٚ کوٚر عرض، یہِ چھُ بلیسنگ آف اللہ سبحانہ و تعالیٰ۔ مگر ییٚلہِ وٕنکیٚس چھِ أسۍ وٕچھان عموٗمی طور اُمت چھِ اتھ چیٖزس، اتھ ٹوٗلس استعمال کران ہولی اور سولی بے حیٲیی تہٕ بے شرمی خٲطرٕ۔ خٲلی چھِ کٲم بے حیٲیی چھِ پھٲلاوٕنۍ، اپُز چھُ پھٲلاوُن، اور اتھ پٮ۪ٹھ چھُ ورک آوُٹ زبردست چلان۔ من رأى منكم منكرا فليغيره بيده۔ ییٚلہِ تُہۍ منکر وٕچھِو، بُرٲیی وٕچھِو، تُہنٛز کٲم کیٛاہ چھِ؟ اس کو روک دو۔ کس سے؟ کس سے؟ اپنے ہاتھوں سے۔ سُہ کر واتہِ اَسہِ اندر، کر یی اَسہِ طاقت؟ ییٚلہِ أکِس ژوٗرس أسۍ رٹون بباکہِ دۄہل اور اس کا ہاتھ کاٹ دیں گے۔ سُہ وقت کر واتہِ یتھ اُمتس منٛز، ییٚلہِ أسۍ اکھ شادی شدہ لڑکہٕ تہٕ لڑکی وٕچھون بدکاری کران اور أمۍ کرو بباکہِ دۄہل رجم؟ سُہ وقت کر واتہِ، ییٚلہِ أسۍ اکھ لڑکہٕ وٕچھون غٲر محرم، غٲر زنہِ سۭتۍ کارِ بد کران، لڑکہٕ یا لڑکی، أمِس دِمو ہتھ دُرٕ؟ کب وہ زمانہ آئے گا؟ ہے ؤنِو حض، کب آئے گا؟ ییٚلہِ کہِ زن صورت حال اُمتُک چھُ یہِ، بہٕ چھُس وٕچھان بُرٲیی چھِ چلان، لیکن میرے ہاتھ شل ہو چکے ہیں۔ بہٕ چھُس نہٕ اتھ سۭتۍ یہِ بُرٲیی بدلاوان۔ یہِ چھُ ایٖمانُک ٹاپ موسٹ لیول، گۄڈٕنیُک درجہٕ۔ برائی دیکھ لو، بلکہ اتھ چھُ تعلق حکوٗمتی سطحس سۭتۍ۔ یعنی اگر ژٕ چھُکھ حٲکِم، ژٕ وٕچھکھ بُرٲیی چلان، چٲنۍ کٲم چھِ یہِ بدلاو کٔمِس سۭتۍ؟ یہِ رُکاو پننہِ پاورٕ سۭتۍ۔ یہِ چھُ گۄڈٕنیُک درجہٕ۔ فَإِن لَمْ يَسْتَطِعْ فَبِلِسَانِهِ۔ اللہ اکبر۔ اگر یہِ طاقت چھُے نہٕ ژےٚ، مثلاً تۄہہِ منٛز وۄتھِ کانٛہہ، ییٚتہِ چھُ تُہنٛز یہِ ؤڈٕر بٔرِتھ آسان دۄہس، جانو سۭتۍ تہٕ جانانو سۭتۍ۔ مٲلۍ ییٚلہِ مونُے، مول چھُنہٕ یہِ کتھ ایٚکسیپٹ کرنہٕ خٲطرٕ تیارٕے، میٛٲنۍ کوٗر چھِ بے حیا۔ مول چھُنہٕ یہِ کتھ ایٚکسیپٹ کرنہٕ خٲطرٕ تیارٕے، 35 ؤری چھُ نیٚچوٗ گوٚمُت، یہِ چھُنہٕ مانٲنی یہِ ہیٚکہِ غلطی کٔرِتھ۔ ییٚلہِ نہٕ ژےٚ أمۍ سُنٛد خیالٕے کوٚرُتھ، اس نے وہ راہ چُن لی ہے، یُس بے حیٲیی ہٕنٛز وَتھ چھِ۔ یا الذین آمنوا، اے ایماندار لوکو، اے اہل ایمان، لا تقربوا الزنا۔ اسہِ حض چھُ حضور یور اکھ سائل اکھ آمُت۔ اصل میں چھِ یِم زٕ سائل۔ أکِس چھُ أچھ گوٚمُت گاش، سُہ گژھِ ہے ڈاکٹرس ہسپتال، چلو ڈاکٹر صٲب وٕچھ تَتہِ فری، مگر دوا ما میلہِ فری؟ حالانکہ تتھ بستی اندر چھِ بسان، یتھ أنٛدۍ پٔکۍ چھِ اصل پٲٹھۍ یِم تس ہیلپ ہٮ۪کن کٔرِتھ، مگر کرِ کیٛاہ؟ ییٚلہِ ییٚتہِ کٲنٛسہِ مُصیبت چھِ یِوان، وہ اکیلا آ جاتا ہے، پتہٕ چھُنہٕ تس کٕہٕنۍ آسان۔ اس لیے اگر تۄہہِ من پژِ، تس کٔرِو معاونت۔ اللہ تبارک و تعالیٰ کرِ تمہِ ساتہٕ تۄہہِ دستگیری، ییٚمہِ ساتہٕ أسۍ انفرٲدی طور پریشان آسو۔ نمبر 2 چھُ اسہِ شُپین پٮ۪ٹھٕ اکھ سائل اکھ آمُت۔ یِم چھِ اصل میں حضرت مولانا مفتی ایوب صٲب داماد برکاتہم العالیہ استاد محترم، تِمو سوٗزمٕتۍ۔ اور تمہِ پتہٕ چھُ تِمو رٲبطہٕ کوٚرمُت۔ اسہِ چھُ اللہ تعالیٰ ہن دستگیری کٔرمٕژ ییٚمہِ علاقُک چشم و چراغ۔ اللہ تعالیٰ تھٲیِن تا دیر سانٮ۪ن کلن پٮ۪ٹھ تِہُنٛد سایہِ موجود۔ محترم مشتاق صٲب، مفتی صٲب، تُہۍ ٲسِو زانان، بہرحال پننٮ۪ن چھُ قدر کمٕے پہن آسان، لیکن ہم جانتے ہیں، انفرادی طور بہٕ چھُس زانان، بچپن سے آج تک ایک ساتھ چلے ہیں۔ حافظ بھی ہے، عالم بھی ہے، مفتی بھی ہے، قاری بھی ہے، اللہ تعالیٰ چھُ نوٲزمٕتۍ۔ بہرحال، اسہِ پزِ فٲیدٕ یِمن علماء نِش تُلُن۔ تہٕ تِہنٛز تہِ چھِ یِوان ریفرنس، تِم چھِ وٕنکیٚس بذاتِ ییٚتہِ اَسہِ مسجد منٛز موٗجوٗد۔ تہٕ اس لیے کٔرِو تُہۍ کٲم، اکھ صاحب وۄتھِ تہٕ یِمن دۄشوٕنی کٔرِو بھرپوٗر معاونت۔ اللہ تبارک و تعالیٰ کرِ تُہنٛدۍ نیک جٲیز حاجت تہِ روا۔ بھرپوٗر کٔرِو یِمن معاونت۔ اور أمِس سائلس یُس چھُ، یُس مُفتی صٲبن سوٗزمُت، یِمن چھُ پگاہ بٔچی حظ نکاح۔ تہٕ اگر أسۍ غور کرو اتھ پٮ۪ٹھ، مےٚ چھُ پننہِ بٔچی نکاح، ٹھیٖک، مگر 21مہِ چھُ، چھُنہٕ حظ؟ 21مہِ چھُ نکاح۔ مگر وُنہِ چھِ صورتحال یہِ، آز تام چھُنہٕ، بِہِو تُہۍ پتھر، کینٛہہ چھُنہٕ مسلہٕ۔ آز تام چھُنہٕ مےٚ تیٲری، تیٲری چھُنہٕ کِہیٖنۍ۔ سریر چھُ اِنسانَس یِوان، ویسے آز یُس گراوُنٛڈ، یہِ حظ اَسہِ رِیَلٹی چھِ، سُہ چھُ تۄہہِ سارنٕے پتہ آز کیٛاہ صورتحال، اس لیے یِمن دۄشوٕنی کٔرِو بھرپوٗر معاونت۔ یوٚتام یِم مۄکلاوَن، اَسہِ نِش وُنہِ حظ 2-4 مِنٹ، تہٕ تُہۍ تھٲیِو یَتھ حدیث پاکَس کُن غور، اور یہِ لَگیو تۄہہِ ضروٗرت۔ بُرٲیی وٕچھِو چلان، یہِ رُکٲیِو پننہِ اَتھٕ سۭتۍ۔ مگر ژٕ کَرٕہَکھ کٲم، ژےٚ چھی ایٖمٲنی جذبہٕ یوٗت، ژےٚ وٕچھِتھ بُرٲیی چلاوان، مےٚ کوٚر اوٚتانۍ عرض، یِم نا یِم ؤڈرَن چھِ پھیران، ژٕ رَٹہٕ ہاکھ یِم، یِمن دِہاکھ ٹاس پوٗنٛچھ، یا تُلہٕ ہاکھ پَتہٕ ترٛاوہاکھ تھانَس منٛز، مگر تَتہِ لاینَے ژےٚ۔ تَتہِ لاینَے ژےٚ۔ شاہ زور کشمیٖری وَنان، دَپان، ییٚلہِ اُمتٕچ حالت وٕچھِ نا، أتی ژٔجِس آواز کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، تقریر کو اب میں کیا کہوں، جب تحریر پر بھی قدغن۔ تقریر کو اب میں کیا کہوں، جب تحریر پر بھی قدغن ہو۔ ظالم وطن ہے اہل وطن، اے حب وطن اب کیا ہوگا؟ یِم چھِنا پننی آسان۔ مُخبِر کُس؟ یہِ چھا ہیرے، یوٗتاہ ہیرے؟ پننی۔ فَإِن لَمْ يَسْتَطِعْ فَبِلِسَانِهِ۔ اگر طاقت چھی نہٕ اتھ سۭتۍ رُکاونُک، تیٚلہِ رُکاو یہِ بُرٲیی پننہِ زیٚوِ سۭتۍ۔ کیٛاہ مطلب؟ جھوٹ کو بولو، یہِ چھُ جھوٹ۔ بے شرمی ون، یہِ چھُ بے شرمی۔ بے حیائی ون، یہِ چھُ بے حیائی۔ ظالم سے کہو تو ظالم ہے۔ ظٲلمس ون ژٕ چھُکھ ظٲلم، جٲبرس ون ژٕ چھُکھ جٲبر، مشرکس ون ژٕ چھُکھ مشرک، موحدس ون ژٕ چھُکھ موحد، اور بدعتیس ون ژٕ چھُکھ بدعتی۔ اگر سُہ واقعی آسہِ، دَپُس ژٕ چھُکھ غلط کران۔ مگر یہِ چھا سہل؟ اتھ چھُس بہٕ ونان پننہِ زبانہِ اندر، أزکِس دورس اندر پٔزِس پوٚز ونُن چھا آسان؟ ہے، یہِ چھا حظ آسان؟ پٔزِس پوٚز ونُن، یہِ چھا آسان؟ پوٚز ونان پن زن نٹکھ، اپُز ونان لگی رس۔ یہِ چھا سُے دور؟ فَإِن لَمْ يَسْتَطِعْ فَبِلِسَانِهِ۔ ہر گلی کوچہ نگر ڈگر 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 گھوم لو اور دیکھو جہاں پر برائی ہے، بُرٲیی ون یہِ چھِ بُرٲیی۔ فَإِن لَمْ يَسْتَطِعْ فَبِقَلْبِهِ۔ اگر نہٕ یہِ تہِ ہٮ۪ککھ کٔرِتھ، زیٚوِ سۭتۍ تہِ ہٮ۪ککھ ؤنِتھ، تیٚلہِ تھاو اَمہِ بُرٲیی ہٕنٛز نفرت کَتہِ؟ تَمہِ سۭتۍ کیٛاہ گژھِ؟ اَتھ چھُ أکۍ عٲلمَن کوٚرمُت زبردست تشریح۔ دوٚپُن، اَمہِ سۭتۍ کیٛاہ گژھِ؟ بُرٲیی کَرَکھ ژٕ کٲم تہٕ نفرت تھاوَکھ نہ۔ مطلب گوٚو یہِ، یَتھ سوسایٹی اندر ژٕ روزان چھُکھ، یِم یِم لوٗکھ چھِ، یِم منکرات چھِ چلاوان، بے حیٲیی چھِ پھٲلاوان، بے شرمی چھِ پھٲلاوان، چرسُک کاربار چھُ، شراب چھُ پھٲلاوان، رُشوت خوری چھِ پھٲلاوان، یہِ سورُے یِم بُرٲیی چھِ پھٲلاوان، یِمن سۭتۍ وۄتھ نہٕ، وۄتھ نہٕ بیٚہہ۔ اگر ژٕ یِمن سۭتۍ، اتھ حظ بہٕ چھُس، تَلہٕ حظ توجہ کر، بہٕ چھُس پانہٕ نمٲزۍ، بے نمٲزۍ چھُس، بہٕ چھُس تَس سۭتۍ کَتھ کران، کران حظ، اَتھ نالمُت کران۔ ایوٕن کہِ مےٚ چھُ حال، نمٲزۍ سُنٛد حال چھُ یہِ، یہِ چھُ بے نمٲزۍ تھاوان، مےٚ لَگن مِنٹ 5، ژٕ روز ییٚتی، بہٕ یِمہٕ نماز پٔرِتھ۔ 5 مِنٹ لَگن۔ أمِس چھُ پَتہٕے، مےٚ چھُنہٕ مسجد منٛز کَرنُے کینٛہہ۔ یہِ چھُ اَژنہٕ برٛونٛہہ سونٛچان، نیرٕ کَپٲرۍ۔ نیرٕ کَپٲرۍ، بِلکُل۔ یہِ چھُ صورت حال اُمتٕچ۔ نہ، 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 نہ۔ أمِس سۭتۍ ژَٹ ژٕ تعلقات۔ أمِس گژھِ، بہٕ چھُس وَنان، اَکھ بُرٕ اِنسانَس گژھِ احساس دیُن، تو برا ہے، ژٕ چھُکھ بُرٕ، ژٕ چھُکھ غلطی پٮ۪ٹھ، ژٕ چھُکھ خطاہَس پٮ۪ٹھ۔ اگر ژےٚ وُنہِ کٮ۪ن أمِس سۭتۍ کَتھ تہِ پیٚیی ترٛاوٕنۍ، کَمہِ خٲطرٕ؟ الحب فی اللہ والبغض فی اللہ۔ أمۍ سٕنٛز بُرٲیی وَن، ژےٚ چھے بُرٲیی، یِہوٚے گژھِ دِلَس منٛز نفرت۔ اگر وۄنۍ یِمنٕے سۭتۍ ژٕ، یَتھ کیٛاہ گوٚو؟ ہتہٕ حظ مےٚ چھُ دوست، یہِ چھُ چرسی تہِ، شرٲبۍ تہِ، یہِ چھُ زٲنۍ تہِ۔ اَدٕ مےٚ چھُنہٕ کانٛہہ فرقٕے پٮ۪وان۔ اَدٕ بہٕ چھُس وَنان، بہٕ چھُس اَصٕل۔ ژٕ کوتاہ اَصٕل چھُکھ، یہِ کَرے بہٕ بیٚکِس جُمعہَس پٮ۪ٹھ بیان۔ اگر ژٕ أتھۍ سوسایٹی اندر اور پتہٕ چٲنِس بٕتھِس پٮ۪ٹھ بُرٲیی وٕچھنہٕ پتہٕ ژےٚ گیٚنۍ تہِ کھٔژٕے نہٕ، ییٚلہِ مےٚ کانٛہہ چھُ ژاران ماجہِ لیٚکھ، مےٚ کیٛاہ گژھِ؟ ہے، کیٛاہ حظ گژھِ؟ تۄہہِ چھُنہٕ شاید تَمیُک احساس کینٛہہ۔ ایک دم میرا چہرہ سرخ ہو جاتا ہے۔ خوٗنس منٛز یِم گرٛکھ، یُس مےٚ خۄدایس لیٚکھ ژارِ، مےٚ کیٛاہ گژھِ صورت حال آسٕنۍ؟ یُس میٲنِس نبیَس لیٚکھ ژارِ صلی اللہ علیہ وسلم، میٲنۍ حالِ زار کیٛاہ گژھِ ییٚمہِ ساتہٕ آسُن؟ سُہ نہ حظ گٔے نہٕ یِتھ پٲٹھۍ ژارِ لیٚکھ، یہِ ژارِ ادبی لیٚکھ، سُہ آسہِ لیٚکھٕے۔ ییٚمۍ میٲنِس نبی سُنٛد قانوٗن بدلوو صلی اللہ علیہ وسلم، تٔمۍ سٕنٛز حالِ زار کیٛاہ آسہِ؟ پتہٕ فرموو، وذلك أضعف الإيمان، یُس یہِ ترٛیٚیِم درجہٕ، یعنی یِمن سۭتۍ نہٕ وۄتھکھ نہٕ بیٚہکھ، بلکہِ خاموش روٗز، خاموشی کٔرٕتھ اختیار، دِلس منٛز چھے دگ، یہِ گوٚژھ بدلُن، مگر نہ چھُکھ زبان ہٮ۪کان استعمال کٔرِتھ، نہ چھُکھ اتھٕ ہٮ۪کان استعمال کٔرِتھ۔ بیان فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ذلك أضعف الإيمان، یہِ چھُ ایمان کیو درجو منٛز ضعیف تریٖن ایمان۔ رب سُنٛد قسم چھُ، کتھ درجس منٛز چھُ یِوان؟ أسۍ چھِ تتھ درجس منٛز فال۔ غور کٔرِو یِمن کتھن پٮ۪ٹھ۔ واہ واہ خٲطرٕ، کنن خۄش کرنہٕ خٲطرٕ مہ بوٗزِو آز۔ مولوی صٲب، اگر نہٕ ژٕ آز آکھ، مزے آو نہٕ۔ ژٕ چھُکھا مزٕ خٲطرٕ یور یِوان؟ مزٕ گوٚو یہِ، یہِ ژےٚ بوٗزُتھ تتھ پٮ۪ٹھ کر عمل۔ بہٕ بوزٕ امہِ موٗجوٗب، بہٕ اپناو یہِ دیٖن، عملاو یہِ دیٖن۔ پتہٕ چھِ ونان، نہ حظ، دیٖنس منٛز مہ زبردستی۔ ہو، ژٕ چھُکھ شُتھ وور، ییٚلہِ نہٕ ژےٚ آز گٔے احساس، ییٚلہِ ژٕ قبرِ منٛز یِتھے پٲٹھۍ فزیکلی تُلوکھ، ترٛاوکھ، پتہٕ گژھِ ہا احساس۔ ألهاكم التكاثر حتى زرتم المقابر۔ یہِ چھُ چون ضعیف تریٖن ایمان۔ امہِ پتہٕ کٔرٕکھ بیٚکِس حدیثس منٛز، صحیح مسلمُک چھُ حدیث، تتھ منٛز کٔرٕکھ ژوٗرِم کیٹگری تہِ بیان۔ ییٚلہِ بہٕ وٕچھان چھُس پننہِ اُمتُک حال، ییٚلہِ بہٕ وٕچھان چھُس دٔچھُن کھووُر، أسۍ میکسِمم چھِ تٔتھۍ گروہس اندر فال کران، ییٚتہِ نہٕ ایمانُک کانٛہہ درجے چھُ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ صحیح معنن اندر عملہِ ہُنٛد توفیق۔ یا اللہ عافی تقصیرات، پروردگار حل کل مشکلات۔ رۄبا سٲنۍ گۄناہ کر معاف، رۄبا میٲنۍ گۄناہ کر معاف، رۄبا یِم جماعتٕکۍ گۄناہ کر معاف، رۄبا سٲنۍ خطا کر معاف، رۄبا سون دۄہ تہٕ رات بدلاو، رۄبا سون دۄہ تہٕ رات بدلاو، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا أسۍ چھِ چانہِ درٕکۍ محتاج۔ رب العالمین، أسۍ چھِ پنٕنۍ یِم ناتوان اتھٕ چٲنِس دربارس اندر تُلمٕتۍ، یِم بیمار تِمن دِ شفا۔ رۄبا یِم بیمار تِمن دِ شفا۔ رۄبا یِمو دعا خٲطرٕ ووٚنمُت، أکِس بیٚنہِ چھُ غالباً بچہِ بٮ۪مار، ہسپتالس اندر چھِ۔ اے عرشِ مجید کے آغا، ژےٚ کیٛاہ کم گژھی؟ تِہنٛدِس دٲدِس کر دوا۔ رۄبا تِہنٛدِس مرضس کر شفا۔ رۄبا یِمو دعا خٲطرٕ ووٚنمُت تِمن کر شفا۔ یِمو نہٕ ووٚن تِمن تہِ کر شفا۔ رۄبا یِمن کورِ مالٮ۪ن کر سٲری سامان عطا۔ خدایا کورِ مٲلۍ چھِ آز پریشان۔ کورِ مالٮ۪ن کر سٲری سامان عطا، عیال بارن کر دستگیری۔ خدایا یِمن جوانن کر حفاظت، سٲنِس ایمانس کر حفاظت، سون ایمان بڑاو، سٲنِس ایمانس دِ ترقی، اسہِ دِ حق سمجھنُک توفیق۔ خدایا حق سمجھنُک توفیق، خدایا حسدٕ نِش نجات، خدایا بغضٕ نِش نجات، خدایا کینہٕ نِش نجات، خدایا سٲنۍ سیٖنہٕ تھاو کینہٕ نِش پاک۔ اے عرشِ مجید کے آغا، دوٗرِ دوٗرِ پٮ۪ٹھ یِم صاحب یِوان پنٕنۍ حاجت ہٮ۪تھ، رۄبا چٲنِس گرس اندر آیہِ۔ رب العالمین، ژےٚ کیٛاہ کم گژھی؟ تِہنٛدۍ جٲیز حاجت کر روا۔ رۄبا میٲنۍ حاجت تہِ کر روا۔ رۄبا میٲنۍ مسائل تہِ کر آسان۔ رۄبا سٲنۍ مسائل تہِ کر آسان۔ رۄبا سٲنِس زِراعتس کر حفاظت۔ رۄبا سٲنِس زِراعتس کر حفاظت۔ خدایا باغن کر حفاظت۔ رب العالمین باغن کر حفاظت۔ الہ العالمین تاجرن ہٕنٛدِس تجارتس کر برکت۔ رب العالمین طالب علم کرُکھ کامیاب۔ رۄبا یِم بے روزگار تِمن کر روزی عطا۔ خدایا حلال روزی عطا۔ خدایا مت تھاو کٲنٛسہِ ہُنٛد محتاج۔ رب العالمین محتاجی چھِ انسانس واریاہ برونٛہہ پکناوان، یہِ چھِ پتہٕ کفرس تانۍ واتناوان۔ رۄبا بس تھاو پننِس قدرتس محتاج، پننے ڈیرٕ کر سیر، پننیو خزانو منٛز کر عطا۔ رب العالمین یِم اتھٕ دٲرِتھ چھِ چٲنِس دربارس اندر، یۄس یہِ نیک جٲیز حاجتس تہِ روا۔ رۄبا سون یہِ دعا کرُن تھاو قبول۔ ربنا تقبل منا إنك أنت السميع العليم برحمتك يا أرحم.